بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی سیدنا محمد وآلہ الطیبین الطاہرین۔ اما بعد، آز چھُ ژوٗرِم درس ییٚمہِ احکامُک، یُس زن تُہنٛدِس خدمتس منٛز مۄختصر پٲٹھۍ بہٕ بیان کرٕ۔ آز چھُ بیٛاکھ شرط یُس زن اجتہادس تہٕ تقلید متعلق چھُ۔ اجتہاد کیٛاہ گوٚو تہٕ تقلید کیٛاہ گٔے؟ فرماوان، پرٛٮ۪تھ اکھ انسان چھُ، خواہ سُہ مرد ٲسِن یا زنان ٲسِن، یہِ چھُ آزاد۔ اگر کانٛہہ زنان کٲنٛسہِ مجتہد سٕنٛز تقلید آسہِ کران، تٔمِس ہیٚکہِ نہٕ شوہر مجبوٗر کٔرِتھ، نہ، ژےٚ چھے میٲنِس مجتہد سٕنٛز کرٕنۍ۔ یا مول چھُ کران أکِس مجتہد سٕنٛز تقلید، لڑکن کٔر بیٚیِس مجتہد سٕنٛز تقلید، لڑکس ہیٚکہِ نہٕ مول جبر کٔرِتھ، نہ، ژےٚ چھے أمِس مجتہد سٕنٛز تقلید ترٛاوٕنۍ میٲنِس، نہ۔ لڑکہٕ تہِ چھُ پننہِ جایہِ آزاد، زنان تہِ چھِ پننہِ جایہِ آزاد، شوہر تہِ چھُ پننہِ جایہِ آزاد۔ پرٛٮ۪تھ اکھ فرد چھُ پننہِ پننہِ علمہٕ مطابق تقلید کرنُک حق تھاوان۔ یہِ چھُ آزاد، یِمن جاین ہٮ۪کو نہٕ کٲنٛسہِ أکِس پٮ۪ٹھ ظُلم ستم کٔرِتھ یا یورٕ کیٛاہ۔ وۄنۍ چھُ مکلف یُس زن چھُ، أمِس چھُ یہِ ہسا یہِ وٲجِب، یُس زن یہِ مکلف بالغ، أمِس چھُ وٲجِب عالم، یُس زن ساروی کھۄتہٕ عالم مجتہد آسہِ، سُہ زانُن۔ أمِس عالمہٕ سٕنٛز زاننہٕ باپتھ چھِ کینٛہہ شرٲیِط اَسہِ احکامن فقہن بیان کٔرمٕتۍ۔ اکھ گژھِ یہِ آسُن، ترٛےٚ وَتہٕ چھِ، یا تہٕ گژھِ یہِ پانہٕ اہلِ علم آسُن، یہِ دِیہِ پانہٕ تشکیٖل، دَپہِ یہِ چھا عالم، یہِ چھا زیادٕ زانان کِنہٕ یہِ چھُ زیادٕ زانان۔ یُس زَن زیادٕ حُکمِ خۄدایَس پٮ۪ٹھ آسہِ دسترس تھاوان، أمِس پَزِ تٔمِسٕے کُن رجوع کَرُن۔ مگر ییٚلہِ یہِ پانہٕ صاحبِ علم آسہِ، اگر وۄنۍ پانہٕ صاحبِ علم اوس نہٕ، تیٚلہِ چھُ أمِس کینٛژن عٲلمن، یِم زن عٲدِل آسن، تِمن کُن رجوع کران۔ ہے، مےٚ ؤنۍتو، ساروی کھۄتہٕ زیادٕ زانن وول کُس چھُ احکامِ الہی، بہٕ کرٕ ہا تس سٕنٛز تقلید۔ تِہنٛدِس وننس پٮ۪ٹھ کرِ یہِ تٔمِس مجتہد، عالم مجتہد سٕنٛز تقلید، ییٚمہِ ساتہٕ زٕ عٲدِل عٲلم أمِس گوٲہی دِن، یہِ ہسا چھُ عالم۔ ترٛیٚیِم، نتہٕ گژھِ اکھ جماعتھا عٲدِلن ہٕنٛز یا اہلِ علمن ہٕنٛز اکھ جماعتھا کٲنٛسہِ ہٕنٛدِ عالم آسنٕچ خبر دِنۍ، مگر تتھ چھُ شرط، باقٕے علماء گژھن نہٕ تِمن دۄن یا تتھ جمٲژ مخالفت کرٕنۍ کینٛہہ۔ تِم گژھن نہٕ، نعوذ باللہ، أمۍ حض چھِ پونٛسہٕ کِنۍ، یہِ حض چھِ توے تبلیغ کران۔ نہ، تِم تہِ دپن، تِم تہِ گژھن تایید۔ اہن حض، اگر تِم بوزن، ہے، فلٲنۍ حض چھِ فلٲنِس مرجع سٕنٛز لُکن کٔرمٕژ یہِ ہسا یہِ وصیت، تُہۍ کٔرِو أمۍ سٕنٛز تقلید۔ تِم دپن، ادٕ ٹھیٖک ہے، سُے چھُ عالم۔ اگر نہٕ تِمو اتھ أمۍ سٕنٛدِس وننس یِمو عٲلمو یا یِمو اہلِ خبرو أمِس انسانس چھِ اتھ کُن وتھ ہٲومٕژ، دوٚپہس، فلٲنۍ چھِ مجتہد، بیٛاکھ جماعت گژھِ نہٕ تِمن مخالفت کرٕنۍ کینٛہہ۔ یِم ترٛےٚ وتہٕ چھِ اسلامن أسۍ ہایمژٕ، تُہۍ کِتھ پٲٹھۍ ہیٚکِو أکِس مجتہد سُنٛد تشخیٖص دِتھ، یُس زن ساروی کھۄتہٕ عالم آسہِ۔ وۄنۍ چھُ أتھی بیٛاکھ مسلہٕ، وۄنۍ حض زون مےٚ عالم، یا زونُم پانے، بہٕ اوسُس صاحبِ علم، نتہٕ ووٚن مےٚ دۄیو عٲدِل عٲلمو، کوٚر مےٚ یہِ، نتہٕ کٔر اکھ اہلِ علمن ہٕنٛز اکھ جماعت آیہِ، یِمن پٮ۪ٹھ مےٚ بروسہٕ اوس، باقیو علماہو تہِ کٔر نہٕ تِہنٛدِس وننس پٮ۪ٹھ مخالفت کینٛہہ۔ ییٚلہِ یِم ترٛیٚشوَے شرط یا ترٛیٚیو شرطو منٛز أکِس شرطس پٮ۪ٹھ زون مےٚ عٲلم، وۄنۍ کِتھ حض پٲٹھۍ ہٮ۪کہٕ بہٕ أمِس نِش یہِ فتوا رٔٹِتھ؟ وۄنۍ کِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ فتوا رٔٹِتھ؟ اتھ تہِ چھِ ژور وتہٕ۔ یا تہٕ گژھٕ بہٕ پانے أمِس مجتہد سٕنٛدِ دہانہِ مُبارکہٕ بوزٕنۍ، یِتھ پٲٹھۍ چھُ میون فتوا، تتھ پٮ۪ٹھ کرٕ بہٕ عمل۔ اکھ وتھ چھےٚ یہِ۔ نتہٕ گژھٕ بہٕ تٔمۍ سُنٛد رسالے عملیہ وٕچھُن، یتھ أسۍ ونان چھِ توضیح المسائل۔ تتھ پٮ۪ٹھ گژھٮ۪م 100 در 100 یہِ اعتقاد آسُن، یتھ منٛز نہ چھُنہٕ غلط لیکھِتھ کینٛہہ۔ یہِ کینٛژھا مجتہدن ووٚنمُت چھُ، تی چھُ بعینہ یتھ منٛز لیکھِتھ، اتھ نہ چھُنہٕ قلم ژامُت کینٛہہ، اتھ ہا چھُ مجتہدن تایید کٔرمٕژ۔ یہِ گژھٮ۪م آسُن دوٚیمہِ، امہِ نِش تہِ ہٮ۪کہٕ بہٕ استفادٕ کٔرِتھ، امہِ نِش تہِ ہٮ۪کہٕ بہٕ مجتہد سُنٛد فتوا زٲنِتھ۔ ترٛیٚیِم، نتہٕ گژھٕ بہٕ کینٛژو تِتھیو شخصیتو نِش أمِس مجتہد سُنٛد فتوا زانُن، یِمن پٮ۪ٹھ مےٚ اعتماد آسہِ، یِمن پٮ۪ٹھ مےٚ بروسہٕ آسہِ، یِم نہ ونن نہٕ پننہِ دِلہٕ مُطابق کینٛہہ، یہِ کینٛژھا مجتہدن ووٚنمُت چھُ سُے، بعینہ چھُ سُے مسلہٕ یِم بیان اسہِ نِش کران تہٕ ہٮ۪کہٕ بہٕ تتھ پٮ۪ٹھ عمل کٔرِتھ۔ نتہٕ گژھن اکھ عٲدِل یا زٕ عٲدِل شخص گوٲہی دِنۍ، أتھۍ سا یہِ ہسا چھُ مجتہد سُنٛد فتوا۔ یِمو ژورو وتو کِنۍ ہٮ۪کہٕ بہٕ مجتہد سُنٛد فتوا زٲنِتھ۔ یہِ چھُ بیٛاکھ مسلہٕ۔ أتی چھُ بیٛاکھ مسلہٕ گژھان ظٲہِر، یُس ہسا مجتہد سُنٛد فتوا اگر بدلیو، مےٚ ووٚنُے ژےٚ یہِ چھُے مجتہد سُنٛد فتوا، آیا مےٚ چھا وٲجِب فوراً ژےٚ واتناوٕنۍ یہِ خبر؟ مےٚ چھا وٲجِب کِنہٕ کِہیٖنۍ نہٕ؟ اتھ پٮ۪ٹھ چھِ ونان بعضی علماء، دپان، نہ حض، وٲجِب چھُنہٕ ضروٗری أمِس واتناوُن کینٛہہ۔ اگر أمِس پانے فکرِ توٚر، اہن سا، مسلہٕ چھُ بدلیومُت، تیٚلہِ ہیٚکہِ، اگر نہٕ، یہِ ہیٚکہِ تٔتھۍ پرٛٲنسٕے مسلس پٮ۪ٹھ اگر وۄنۍ مےٚ دسترس آسہِ، احتیاط چھُ یہِ، اگر مےٚ دسترس آسہِ، ییٚمِس مےٚ أمِس مُجتہد سُنٛد فتوا چھُ ووٚنمُت، وۄنۍ بدلیو، اگر مےٚ دسترس آسہِ، بہٕ ہٮ۪کہٕ أمِس تانٮ۪تھ یہِ خبر واتنٲوِتھ۔ احتیاط گوٚو سُے کہِ یہِ واتنایہِ أمِس خبر، أتھیو فلٲنۍ مُجتہد سُنٛد ہا وَنے مےٚ ژےٚ فتوا، تٔمۍ ہا چھے پنٕنۍ نظر بدلٲومٕژ، تتھ پٮ۪ٹھ نہ کٔرۍزِ، یِتھ پٲٹھۍ ہا چھے مسلہٕ، تہِ تہِ ہٮ۪کو کٔرِتھ۔ وۄنۍ وَنو مُکلف کُس گوٚو، مُکلفس معنی کیٛاہ گوٚو؟ یُس مُکلف ہسا گوٚو سُہ یُس زن بالغ آسہِ، یُس زن قۄدرت آسہِ تھاوان، بیٚیہِ یُس زن عٲقل آسہِ۔ گوٚو ترٛےٚ شرط چھِ مُکلفس۔ اکھ گژھِ آسُن بالغ، بیٚیہِ گژھِ آسُن عٲقل، بیٚیہِ گژھِ آسُن قۄدرت تھاوان سۄ کٲم انجام دِنس پٮ۪ٹھ۔ أمِس چھِ وَنان مُکلف، أمِس چھِ مُجتہد سٕنٛز تقلید کرٕنۍ وٲجِب۔ حالا سِنِ بلوغس مُتعلق چھُ علماہو لیوٚکھمُت اکھ قانوٗن، لڑکہٕ گژھِ 15 وُہُر بالغ، کوٗر گژھِ 9 ؤرِش بالغ۔ یِمن دۄشوٕنی پٮ۪ٹھ چھِ احکام الہی جٲری گژھان، یِمن چھُ وٲجِب پتہٕ مُجتہد سٕنٛدِس فتواہس پٮ۪ٹھ عمل کرٕنۍ۔ پتہٕ چھُ اکھ احتیاطِ وٲجِب تہٕ احتیاطِ مُستحب۔ یِم زٕ اصطلاح چھِ یِوان فقہس منٛز۔ احتیاطِ وٲجِب کیٛاہ سا گوٚو؟ یا احتیاطِ مُستحب۔ فرماوان احتیاطِ وٲجِبس چھُنہٕ آسان مُجتہدن فتوا سۭتۍ دیُتمُت کینٛہہ۔ احتیاطِ مُستحبس چھُنہٕ آسان فتوا سۭتۍ دیُتمُت۔ تتٮ۪تھ چھُے ژےٚ احتیاطِ مُستحبس منٛز اختیار۔ ژٕ احتیاطِ مُستحبس پٮ۪ٹھ کر تہٕ عمل یا مُجتہد سٕنٛدِس فتواہس پٮ۪ٹھ کر تہٕ عمل۔ زٕ وَتہٕ چھے اتٮ۪تھ تہِ۔ یا چھِ مُجتہد لیکھان، میٲنۍ نظر ہسا چھِ، پتہٕ چھُ لیکھان سُہ احتیاط چھُ یہِ، ژےٚ چھُے پتہٕ اختیار احتیاطس پٮ۪ٹھ کر تہٕ عمل یا مُجتہد سٕنٛدِس فتواہس پٮ۪ٹھ کر عمل۔ مگر احتیاطِ وٲجبس منٛز چھُنہٕ تٔمۍ آسان فتوا ووٚنمُت کینٛہہ۔ تتٮ۪تھ تہِ چھے ژےٚ زٕ وَتہٕ۔ اگر کٲنٛسہِ مُجتہدن احتیاطِ وٲجبس منٛز آسی فتوا بیان کوٚرمُت، ژےٚ چھُے اختیار، ژٕ ہٮ۪ککھ تتھ منٛز بیٚیِس مُجتہدس کُن اتھ مسلس رجوع کٔرِتھ۔ کیازِ چٲنۍ مُجتہدن چھنہٕ پنٕنۍ کٕہٕنۍ تہِ نظر، حُکمِ خۄدا چھُنہٕ تٔمۍ ووٚنمُت کِہیٖنۍ۔ تٔمۍ چھُ لیوٚکھمُت احتیاطِ وٲجب چھُ، مگر نظر چھنہٕ بیان کٔرمٕژ کینٛہہ۔ ژےٚ چھُے اتٮ۪تھ اختیار، ژٕ أتھۍ احتیاطِ وٲجبس پٮ۪ٹھ کر تہٕ عمل یا بیٚیِس مُجتہدس کُن کر تہٕ رجوع، ییٚمۍ مُجتہدن اتھ مسلس آسہِ فتوا دیُتمُت۔ گوٚو احتیاطِ مُستحبس منٛز تہِ چھے زٕ وَتہٕ، احتیاطِ وٲجبس منٛز چھِ۔ احتیاطِ مُستحبس منٛز ہٮ۪ککھ نہٕ بیٚیِس مُجتہدس کُن رجوع کٔرِتھ کینٛہہ، کیازِ چٲنۍ مُجتہدن چھُ تتٮ۪تھ فتوا صٲدِر کوٚرمُت، پتہٕ چھُنَے لیوٚکھمُت احتیاطِ، وۄنۍ چھُے ژےٚ اختیار، ژٕ أمۍ سٕے مُجتہد سٕنٛدِس وننس پٮ۪ٹھ کر تہٕ عمل یا أمۍ سٕنٛدِ احتیاطس پٮ۪ٹھ۔ اتٮ۪تھ تہِ چھے زٕ وَتہٕ۔ احتیاطِ وٲجبس منٛز چھُے ژےٚ اختیار، ژٕ أتھۍ احتیاطِ وٲجبس پٮ۪ٹھ کر تہٕ عمل یا بیٚیِس مُجتہدس کُن کر تہٕ رجوع اتھ مسلس، ییٚمۍ اتھ مسلس آسہِ جواب ووٚنمُت، تتٮ۪تھ چھُے ژےٚ اختیار، ہُہ کر تہٕ یا یہِ کر تہٕ۔ یہِ چھُ بیٛاکھ مسلہٕ۔ گوٚو، یِم چھِ کینٛہہ مسلہٕ یِم زن حضرت انسان سٕنٛدِ باپتھ چھِ ضروٗرت لگان۔ پتہٕ چھُ بیٛاکھ بحثا یُس زن طہارتُک چھُ، انشاءاللہ سُہ کرو آیندٕ بیان، یہِ طہارت کیٛاہ گوٚو، کیٛازِ سُہ گژھِ پوٗنٛژمِس یا شیٚیِمِس بحثس منٛز انشاءاللہ تکمیل۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔